ولقد آتينا لقمان بيقينا أوسس أتاكون لقمانس الحكمة حكمة داني أن يشكر لله تاي كارس شكر الله ترسلوي ومن يشكر ومن يستر الله ترسلوي شكر أدا كاري فإنما يشكر لنفسي بس شو شكر بان نفسي كي بهبودي خطري كاران ومن كفر تو ويزن نعمتنش ناشكري كاري فإن الله غني سوزانين في الله ترسل بنياز حميد تم پتو ساري تعريف نش لائق وایز قال لقمان یاد کرے اس وقت یوزن لقمانن اک پھر فرمو لبنی پنس فرزند پنس نیکلس وہ یعیز یل سازن یل سٹے سوز اک دون نسیت کرن فرمونس کہ یا بنی یا اے میں فرزند لا تشرک بالله اللہ تعالی ستھرزن کا تشریک کیت ان شرک لظلم عظیم پس پچھ شرک بڑ ظلم بڑ لائن سیفی یہ لقمان کس اس آت متعلق مختلف رائے یہ اس عربی روایت مطابق تکیز احمد صلی اللہ علیہ وسلم وقت بروٹ اس نے بزرگان یا کہیں اقوال لکھنو تحریری اس نے روایت تو تک کہتی بلکہ وہ زبنی روایت ان بنیاز میں پیٹ من بزرگان نیا کرنی کاتی عرض سمیز کا دی آسما زبن زبن نسل در نسل پکناو تاہم مطابق چھو لقمان اس متعلق مختلف آرہا کینسن خیال چھو کہ یسو اس لقمان آنسا صلی اللہ علیہ وسلم واریا بروٹ واریا وقت بروٹ کیشمہ ساز ساز بری بروٹ یا تم کتے زیادہ تیون بروٹ وقت یا منسکن علاقہ زن چھو یہ زن قومی آدھی اس آباد یہ منکن حضرت حود علیہ السلام پیغمبر اس آمد سوز پتہ چھو اس پر ایک قومی آدھس پر عذاب سبت ہوا تیز ہوا سب ٹورنیڈو زبردست ہوا یہ سٹم برباد سبت تو تم ساتھ بچے حضرت حود علیہ السلام تو اللہ تعالیٰ محفوظ فان جائنا ہو و اہل اللہ تعالیٰ فرمائے اس تو حود اہل ارد بیت مومن ساتھی محفوظ تمی عذاب نہیں چیز تتکم اس پر مسلط سپود کیا روایت کرنا یہ دن تاکہ موجود دور کے موجود دور نہیں انفرق سون امیجیٹ پاس تتکم اس سے کہ بڑی بڑی عالم مظلم مولانا شبلی نمانی یا تم پر تہندی شاگرد حضرت مولانا سید سلیمان ندوی بڑ عظیم عالم تہ محقق تم عرض القرآن میں لکھن تم ون ساتھی حضرت حودس درائے ات پہ تم رود تو باقی گئی ختم پہ پھولو تہد نسل تہد نسل مز لقمان علیہ السلام دن اک رت بند تم تن یہ سا بنو پہ یمن بادشاہ تہ ام پتہ یم سات حالات سدرے مگر اللہ تعالیٰ زان بہتر ات تائید سپدان تیت پہ اقوال صحابن ہند ذریعہ کھیت بلکہ حضرت عبداللہ ابن عباس تو بیس حضرت ابو حریرہ یم زن روایت فرمان تم مطابق تم ون لقمان اس یہ حبشی غلام اس تو روزن وول اس نو بچ اک جائے یمن زن تہ مز جیوگرافی پہ نظر آس یم سات افریقن کانٹیننٹ نقشہ وچان سہ وچو تھی اگر تھی بروٹ کنٹ ایٹلس یا کھانا چیز ایشیا پتہ گھا افریقہ شروع یہ زن نارتھ افریقن کنٹری گو ایجپٹ تھی سی لیبیا تم پہ ٹنیشیا تم پہ مرٹانیا یہ ام پہ بن جنوبس کن وسان مصر پتہ بن کن سوڈان ات مصر تو سوڈان درمیان اک الگ تک نوبا ون تم ون روایت یس لقمان اس ات نوبا علاقہ سے تعلق تھا ڈارک سکنڈ یعنی بلیک غلام سیاہ فام غلام تو مگر تم پتہ تم سکونت اختیار کر نارتھس کن مدین علاقس کن مدانہ صالح زن آز ون تو مگر اورجن اس تمکی تمہیں یس مگر اس غلام تم پتہ اللہ تعالیٰ اس سٹھا علم بخشمت فضل تہ یہ رت نیک زن قرآن شریف سی وجہ سپدان امس کانسیپٹس بالکل کلیئر اس کی محقق نہ یہ حضرت داؤد علیہ السلام سن ہم اثر یعنی کنٹمپرری حضرت داؤد علیہ السلام سن وقت مگر بیس علاقس مز حضرت داؤد اس شام تو فلسطین علاقہ یہ ہور کن مدین یا باقی علاقن کن مگر اس سٹھا نیک سٹھا رت سٹھا حکیم حکمت وول دانائی اس امس واریہ ام سن کلام اس واریہ رت تکیاز انڈرسٹینڈنگ اس امس فہم تو فراست اس امس سٹھا رس تو قرآن شریف مطابق پیغمبر اس نا پیغمبر اس مگر قرآن شریف یم طریقہ تذکر کران یہ سٹھا رت پاک باس نیک
خدای سن بند بی حکیم دانا اته زګه ځل خپل اش عام ته سمجه لقمان حکیم کشیر مزه عام ته حکیم مطلب سوس لقمان تر لوکان علاج کرن یته اگر کشیر مزه کان جان ڈاکٹر اسی یته سس ګډ طبيب زم پتا چې شوره آفات طبيب یمن گزری پد کمی کال کو تمن نسکو ونت کشن موجود چې کارن مس ته ڈاکٹر علی جان چې مطلب ته تم سات تم اس بلان دي اسکو وخت لقمان اسی یوس بیم انسه تو تا ڈایگنوسس تو تا اش پن تصور خبر کی تم بھائی حکیم مطلب سوس حکیم تے حکیم تے ڈاکٹر سے علاج کرن ولس قران شریف سنتا لوک مار سوس حکیم علاج کرن حکیم چھ قران شریف استعمال کر سوس حکیم دانا حکمت ول یہ قران شریف متعلق پڑھنا یم سور کے سے آغاز ول بار بار تے بھی تل کا آیات الکتاب الحکیم یم چھ آیات ایک حکمت واجی کتاب ہیں یا اللہ تعالیٰ سے متعلق عزیز الحکیم اللہ تعالیٰ زبردست قوت وول تو بیٚیہِ حکمت وول تہٕ زن یِہوے صفت لقمانس متعلق قریشی وتن تٔمۍ سُنٛد پیش کران چھُ بطور ڈاکٹر نہٕ طبیب نہٕ حکیم نہٕ علاج کرن وول نہٕ کینٛہہ بلکہِ دانا رُت نیک تہٕ یِمن چھُ یتن انگلش منٛز ایمباڈمنٹ آف وِزڈم اگر چھُ حبشی غلام ٲسۍ مگر وِزڈم ٲس تٔمِس عقل فہم تہٕ بیٚیہِ أکِس خۄدایَس پٮ۪ٹھ ایٖمان اَنُن یوٚتام مطلب گوٚو یہِ آسہِ وقتہٕ کِس پیغمبرَس پٮ۪ٹھ تہِ ایٖمان اَنُن اور نیک تہٕ مگر أمۍ سُنٛد شوہر آف ییٚمۍ سٕنٛز شہرت ٲس سٲرسٕے عربَس منٛز ہَتھ بٔدۍ ؤری ٲسۍ گٔمٕتۍ ساس ؤری تہِ یا تَمہِ کھۄتہٕ زیادٕ تہِ اوس وقت گوٚمُت أمِس گُزرِمٕتِس مگر أمۍ سٕنٛز کَتھ ٲسۍ دۄہراوان عرب پَنٕنٮ۪ن گَرَن منٛز کیٛاہ چھُ لُکھ تہِ گٔے یِم ٲسۍ نَسٕل در نَسٕل أمۍ سٕنٛز کَتھٕ واژمٕژ پَتہٕ ٲسۍ أمۍ سُنٛد لُکمان کوتاہ نیک اوسمُت پَتہٕ ٲسۍ أمۍ اَتھ چھِ تِم لُکمان یُس نہ ٲسۍ پَنٕنٮ۪ن بُزرگَن ہَتھ ؤری پانٛژھ ہَتھ ؤری سَتھ ہَتھ ؤری برونٛٹھ وٕنۍ کیٛاہ چھِ أمِس وَنان نوٗردیٖن ؤلی رحمتہ اللہ پَتہٕ کیٛاہ چھُ تٔمۍ فرمومُت یِتھ پٲٹھۍ کَلامہ یِتھ پٲٹھۍ کَلام چھِ أسۍ پھِران رٕژ کَتھ چھِ پھِرٲنی پَنٕنۍ بُزرگَن یا تَمہِ برونٛٹھ تِمَن برونٛٹھ آسان کیٚنٛہہ تِتھَے پٲٹھۍ یِتھَے پٲٹھۍ اوس عربَس منٛز اوس أمِس لُکمان سُنٛد بَڑٕ تاثُر رُت تہٕ چوٗنٛکہِ تِم ٲسۍ قٕصہٕ گوٚو تِم ٲسۍ نہٕ عربَن ٲس یاداش رُت واریاہ اِسلیے تِم ٲسۍ تٔمۍ سٕنٛز کَتھٕ وَنان تہٕ اَمہِ پَتہٕ ٲسۍ بَڑٕ مشہوٗر اوس یہِ مَکَس منٛز تہِ عربَس منٛز تہِ یہِ لُکمان تہٕ أمۍ سٕنٛز تِم حِکمَت نِش لبریز کَتھٕ ٲس یِوان دۄہراونہٕ تہِ تٔمِس ٲسۍ یِتھ پٲٹھۍ وٕچھمُت اوسُکھ مگر واریاہ وقت برونٛہہ مگر بَڑٕ عزت رُت رُت تذکِر اوس تٔمۍ سُنٛد سَپدان تہٕ قۄرآن شریٖفَن کوٚر تَمی بیان کہِ اَمہِ مَکیو کٲفرو مُشرِکو تُہۍ چھُو نہٕ لُکمانَس بَڑٕ عزت کَران لُکمانَس بَڑٕ زَن سُہ اوس رُت اوسُے سُہ نیک رُت حکیٖم دانا صاحبہِ فہم صاحبہِ عقل صاحبہِ فہم صاحبہِ فراست سوٗج بوٗجھ پَتہٕ اَندازِ بیان ایٚکٕسپرٛیشَن تٔمۍ کٕم کٕم یِتھ پٲٹھۍ ٲسۍ آز پھِران پرٛانٮ۪ن بُزرگَن مولانا روٗمیٖنَس فرمٲیِتھ مہ یا فَلٲنۍ فرمٲیِتھ چھِ نہ بوٗزان تِم بَڑٕ حِکایتہٕ تہٕ کَتھٕ تِتھَے پٲٹھۍ عربَس منٛز أمۍ سُنٛد رِواج تہٕ یہِ قۄرآن شریٖفَن کوٚر یِہوٚے اَکھ دعوتہٕ خٲطرٕ استعمال کہِ اَکہِ مَکیو کٲشرو مُشرِکو تُہۍ چھُو نہ لُکمان سٕنٛز تُہۍ وٕچھو لُکمان سٕنٛز تعلیٖم کیٛاہ چھِ تُہۍ وٕچھِو تُہۍ کٔرِو غور تحقیٖق کٔرِو لُکمان چھُو تُہۍ وَنان رُت ٹھیٖک تُہۍ وٕچھتو سُہ کیٛاہ اوس وَنان یُس وَنو تُہۍ تۄہہِ پانَس ہُہ چھِ وَنان تٔمِس عزت کَران احترام کَران عزت کَران ذِکِر کَران بَڑٕ رٕتۍ پٲٹھۍ یَپٲرۍ یُس وَنان اوس تٔتھۍ خِلاف چھُو تُہۍ کَران تُہۍ وٕچھتو لُکمان اوس خۄدا سُنٛد شُکُر گُزار سُہ اوس ہر وقتہٕ آسان خۄدا سُنٛد شُکُر تُہۍ چھُو خۄدا سٕنٛز ناشُکری کَران تٔمِس برونٛٹھ کَنہِ سَر جُکان تہٕ تٔمِس تَتھ برعکٕس باقٕیَن بُتَن تہٕ باقٕیَن محبوٗتَن کُن جُکَن وٲلۍ وۄنۍ کَتہِ چھُو تُہۍ لُکمان سُنٛد عزت کَتہِ چھُ تۄہہِ لُکمان اوس تُہۍ وٕچھِو تٔمۍ کیٛاہ چھُ تٔمۍ چھِ واریاہ رٕژ کَتھٕ ؤنمٕژ اَکھ مشہوٗر واقع تہِ چھِ اَکہِ پھِرِ کوٚر أکۍ ییٚمہِ دوٚپ نوٚوُے نوٚوُے سۄ ایٖمان اوس اوٚنمُت تٔمۍ وٕنہِ اوس تٔمِس سورُے ایٖمان اَننَے أکِس سُہ مٔدیٖنہ مَنورُک اَکھ شخص زَن احمد صلی اللہ علیہ وسلم ٲسۍ سَمکھان ہِجرَس برونٛٹھٕے تٔمۍ ییٚمہِ ساتہٕ احمد صلی اللہ سٕنٛز کَتھٕ بوز سُہ گوٚو بَڑٕ خۄش اَمہِ پَتہٕ کوٚرُن عرض یار اے محمد صلی اللہ سُنٛد وٕنہِ اوسُن نہٕ ایٖمان اوٚنمُت عرض کوٚرُن مےٚ نِش یِم تُہۍ کَتھٕ پٲٹھۍ بہٕ اوسُس بَڑٕ مُتاثر تُہٕنٛزو کَتھو سۭتۍ مگر مےٚ نِش تہِ ٲس کیٚنٛہہ کَتھٕ یِژھے ہِش پرٛانہِ کَتھٕ تِمو فرمو بوزنو اَمہِ پَتہٕ بوزنٲو تِم کیٚنٛہہ کَتھٕ تہٕ عرض کوٚرُن یِم چھِ لُکمان سٕنٛز کَتھ مےٚ نِش لیٖکھ پنٛجاب تھٲیمٕژ اَسہِ موٗجوٗد احمد صلی اللہ علیہ وسلم کٔر بَڑٕ پَسنٛد فرمُت یِم چھِ بَڑٕ رٕژ کَتھ بَڑٕ رٕژ کَتھ مگر سۭتی فرموس وۄنۍ بوزناوَتھ بہٕ تہٕ اَمہِ کھۄتہٕ بہتر کَلام تٔمۍ کوٚرُس فرمٲیِتھ اَمہِ پَتہٕ بوزنٲو احمد صلی اللہ علیہ وسلم قۄرآن شریٖفہٕ کیٚنٛہہ آیات بوز قۄرآن شریٖف تہٕ تٔمۍ کوٚر اعتراف
e Muhammad sallallahu alaihi wasallam pois pochos ci tam kalam khot sada afzal to behtar khar yo arabas mun rivaji te quran shifun kur yi bayan ke walakat ataina luqman al hikma yakin asis luqmanas yes yo pontum alaihi salam te rut os allah allah ta salamati sistemis per te zikr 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 yo tun quran shifun zikr khair rut tazkir sabak amos tazkir isli por me alaihi salam ya har chun kende ولكن اتينا لقمان الحكمه يقين اس میں لقمان حکمت دانی عطا کرمس ان شکر لله تاک شکر الله تاسو شکر ادا تو او اس شکر اس شکر ادا کرنو یوس ماکن کیفن بوچو تو شو اکثر شون لقمان عزت کرن سو کیت موس تمس نعمت حکمت دانی ام پت کیت موس خدا سے شکر ادا کرن تو ایت چم نعمت خدا ایت زم کا با جتن ام سے جتن عزت ام سے بنو تون معاشی حالت مستحکم سیاسی مقام تہ گو تہ حاصل پتہ تم چھ خدا سنا شکر کر وہ کت گو تھی لقمان اسمان ان وہ تک کن سات اس ما کے کافر مسلمان سے نو نو سمجھ بحث کر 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 تو کیا ونے اس نے تل یہ لقمان چھ اس نے سن دش من اصل اصل کت قران چھ ون ون ان تہ تہ تم سن رزقات موجود مگر ون تہ تم رتن کتن پر کم کا چھ تو مانن پر تو یہ تہ الدے بدلے کران چھ وما يشكر تگه یوس الله تاسو شکر ادا کری فینما يشكر لنفسي سوج شکر کرم پنه نفس کی بهبودی خاطر رزق خاطر تاسو مست پنن فایده نگه خدای سپتو احسان